مگر سلیمہ، دۄہسے تھوٚو نوٚبرٕ دمٕے۔ چھِنَے دَپان لَگے یَتھ چھُکھ ہفتن پٮ۪ٹھ شِنہٕ بمبٲری تہٕ واوٕ بمبٲری۔ تَے واے تۭرٕ ہَے چھِ ژامژٕ لَگے۔ شِنہٕ ژھٹھ ہَے چھُ۔ دۄہس تہِ ہَے اوسُے اوٚبُر وٕچاپھٕے۔ وۄنۍ گوٚژھُے رحمٕے کرُن خۄداے۔ وۄنۍ گوٚژھ یہِ واو تُلُن، تَے بہٕ ہَے چھَس تیز کھوژان۔ لَگے ییٚلہِ واوٕ گِلَن چھِنہ زورٕ یِوان، تَے بہٕ ہَے چھَس پَتھر پٮ۪وان۔ ہارٹ کمزور، ہُپٲرۍ چھُم پریشر تہِ لَگے ہاے آسان۔ بہٕ ہَے چھَس دَپان، وۄنۍ گوٚژھ کَرُن خۄداے رحمٕے۔ بَلاے شیٖن اگر پیٚیہِ تہٕ شیٖنُک ہَے چھُ سہلٕے، مگر یہِ واوٕ طوٗفان نَے گوٚژھُے وۄتھُن کینٛہہ۔ تَے ژٕ چھَکھ بٔلۍ ناحقہٕ پاکَس پٮ۪ٹھ رَٹان غم۔ تَے کینٛہہ نَے چھُنہٕ، اَہَے رۄبَس تانۍ سورُے تہٕ ژٕ چھَکھ کَران یِمَن لُکَن پٮ۪ٹھ بَروسہٕ۔ تَے کینٛہہ نَے چھُ پَرواے، خۄدایے کَرِ سہلٕے۔ اَسہِ تہِ ہَے چھُ تفریٖقٕے۔ أمِس گٲو کیبِن ژاو راتھ نٔیِم رٮ۪تھ۔ وۄنۍ ما پرٛژھِ یہِ تہِ تاونَس؟ وۄنۍ چھُم پٮ۪وان أمِس حبیب کھٔرِسٕے راتَس شۄنٛگُن لَگہِ ہا بَلاے گانسٕے منٛز۔ أتھۍ چھُ سُہ گان ٲیُل۔ اگر زورٕ پہمتھ واوٕ گِلَن تُجُن تہٕ سُہ گژھِ خۄدایَس حوالہٕ گاو واو ہٮ۪تھٕے اَپٲرۍ۔ چھُ اَپٲرۍ تہِ ٹٮ۪نشَن۔ ہے، وَندٕ ہَے چھُے اَصلی پھَکھٕے آسان۔ وَندٕ نَے چھُے کِہیٖنۍ۔ تَے کُجا بہار۔ بہارَس ہَے چھُ اِنسان نَوان تہٕ پھَلان۔ تَے آز ٹٮ۪نشَنَن پٮ۪ٹھ ٹٮ۪نشَن۔ ہُتہِ تٔمِس بِچٲرِس سۄ تۭر لَگان تَتہِ۔ تَے سلیمہ، لَگہِ بَلاے۔ سارکُے چھُے سہل، مگر أمِس گاو تھٲیزیو نظر، نظر تھٲیزیو أمِس گاو۔ تَے نےٚ زبان چاروٲے لَگہِ۔ اہنہِ، خۄداے کٔرِن رحم، روتھ کیُتھُے زن اوسُس ٹایم۔ پتہٕ کیٛاہ کٔرِو؟ أمِس ہے دٔپۍزِ حبیبس أتنٕے بِہُن، یوٚتنَے ہُکُن یُکُن ڈَلہِ۔ تہٕ یِمے چھِ نےٚ زبٲنۍ۔ بیٚیہِ چھےٚ ژٕ توتہِ پانس پتہٕے، مےٚ چھِ یِم گُپن ٹٲٹھۍ۔ تۄہہِ لگہِ، مےٚ ہے چھُ سے یِمن گُپنن پننٮ۪ن آرام کران، آرامے چھَکھ کران۔ مےٚ ہے چھُ خۄدایس حوالہٕ زٕ گٲو وژھٕڑ۔ لگے بہٕ ہے چھُس یہِ سٲری پونٛسہٕ دۄدٕ رٹان، دۄدٕ پونٛسہٕ رٹان پانسٕے لگے بلاے۔ سٲری۔ مےٚ نَے چھُ اَمے باسان رۄپیَن 10 ہُنٛد سختی۔ ہتے ساجہ، نَے بہٕ تے چھَس پانسٕے رٹان۔ وۄنۍ چھِنَے دَپان أکِس، ژٕے چھَکھ دَپان یَتھ چھُ واو تہٕ واو۔ سُہ ہے بچو لگے بلاے یَوٕ سُہ گان اَتھن پھۄکھ دِوان دِوان۔ تَے تَتھ ہے چھُ تاونَس منٛزٕ پھرٛاٹھ گٔمٕتۍ۔ سُہ ہے چھُ لگے خۄداے سٕنٛدِس ناوَس پٮ۪ٹھ دٔڑِتھ سُہ گان۔ اگر آز زورٕ پہمتھ واوٕ گِلن یا شیٖن پیوٚو غلبہٕ تہٕ بلاے دِ سۄ مۄکلہِ گانٛدٕے۔ وۄنۍ اوسُس أمِس حبیب کھٔرِس سۭتۍ مشورٕ کران۔ بہٕ ہے ٲسٕس دَپان، أسۍ کرو کٲم، أسۍ تھاوہوکھ تِم تُہنٛدسٕے گانَس منٛز چاروٲے زٕ۔ اہنہِ، اگر تۄہہِ وَتھا پَتھا آسیو، تھاوہاو تیٚلہِ لگہِ ہا تٔتی۔ پَتہٕ اوس سارکُے سہل۔ پَتہٕ اگر روتھ کیُتھ تہِ دِمہٕ ہاو نظرا نظرا، ٹٮ۪نشَن وَرٲے۔ ہُتھے چھُ لگے بلاے اَسہِ أتی بِہُن۔ اہنہِ، خۄداے کٔرِنۍ رحم، مگر زورٕ پہمتھ واو تُلُن تہٕ روزِ اِنسانَس ٹٮ۪نشَن۔ ییٚیہِ نہٕ نِندرِ زوٚل۔ ہتے واے، تَے سلیمہ لگے چانہِ اوسا کھوتہٕ، تَے مگر لگے اَسہِ نَے وَتھٕے، تَے بیٚیہِ چھُے اَسہِ لگے بلاے گُپنو۔ اگر ژٕ وٕچھکھ ہیٚلہِ سۭتۍ کوٚرمُت کُنُے، لگہِ ہا بلاے۔ پنٕنۍ کِنۍ اوس تتھ اَسہِ سیٖمٹھ ویٖمٹھ ترٲیِتھ، تیٚلہِ تہِ چھُ لگہِ ہا بلاے تتہِ قہر گوٚمُت۔ تَے وۄنۍ انہِ ہاکھ ژٕ، مگر تتہِ چھے نہٕ وَتھٕے۔ اہنہِ، اَسہِ چھُ خۄدایَس حوالہٕ ترٛےٚ چاروٲے۔ لگہِ ہا بلاے، تِم چھِ ترٛٮ۪ن کُنجن، أکِس کُنجس چھُ دروازٕ۔ اہنہِ، چھے نہٕ وَتھٕے۔ وۄنۍ اگر بوٚڑ پہمتھ آسہِ ہا گان تہٕ بلاے دِس تھایہِ ہو۔ تَے واے واے، مےٚ حظ چھُے لگے یِمن گُپنن ہُنٛد زیتہٕ تہٕ زہر باد۔ تَے وَلَے، تیٚلہِ تہِ ہاے وَنہٕ بہٕ غنیَس، وٕچھو سُہ تہِ کیٛاہ وَنہِ۔ ڈیڈٕ ہاے چھُتھ ژےٚ ساجہ اوٚنمُت تُلِتھ، ڈیڈٕ ہاے ڈیڈٕ۔ یا تہٕ چھکھ ژٕ آسان سلیٖم نہِ بلاے لٔجمٕژ، نتہٕ چھکھ ژٕ آسان گُلشن نہِ بلاے لٔجمٕژ۔ یِمنٕے دۄن جاین چھکھ ژٕ بلاے آسان لٔجمٕژ۔ اِنسانَس آسان کامہِ رژھا، کامہِ ٹیوٚک آسان اِنسانَس، چیٖزٕچ آسان کُنہِ جایہِ ضوٚرَتھ۔ اَہنہِ کالہٕ چھُس بہٕ تھاوان چیٖز یَتھ کُٹھِس منٛز، صُبحن آسان غٲبٕے گوٚمُت۔ نار لوٚگا یِمن میانٮ۪ن چیٖزن، ژٕ کیازِ چھکھ یِم دٲرۍ دٲرۍ ژھٕنان؟ اَہنہِ منٛزن آسہِ رۄپیہِ کرورس چک۔ ژٕ ژھٕنکھ سۄ تہِ کُنہِ ڈسٹ بِنس وسٹ بِنس سۭتۍ۔ زانٛہہ تھایہِ ہاکھ چیٖز میون سنبھٲلِتھ، زانٛہہ ہاے زانٛہہ گژھِ ہا مےٚ شوق۔ وۄنۍ آسہِ ہاکھ ییٚتٮ۪ن تہٕ ونہوے فلٲنۍ چیٖز کتہِ، فستٲنۍ چیٖز کتہِ۔ یا چھکھ تتہِ آسان گُلشن نہِ بلاے لٔجمٕژ، نتہٕ چھکھ آسان سلیٖم نہِ بلاے لٔجمٕژ۔ زانٛہہ چھکھ نہٕ یتھ پننِس گرس بلاے لگان، زانٛہہ ہاے زانٛہہ۔ زن چھُے نہٕ بِہتھٕے لگان کُنہِ جایہِ۔ تھاو تو وۄنۍ، کرورن ناو چھُ قدرے کران۔ شِکس چھے نہٕ چندس آسان تہٕ قدرے چھُکھ نہٕ کرورس کران۔ بیٚیہِ اوس ونان کِتھ پٲٹھۍ چھُکھ، دپہِ انسان بس رۄپیو پیٹھی یوت چھُکھ پکان، تہٕ ژےٚ نَے چھے شِکس تہِ آسان چندس۔ وۄنۍ چھُ یِم ہاوان ییٚتٮ۪ن خبر ژےٚ کۄس کٲم ٲسٕے۔ اہن، بے بِہِتھ بیکار گٔیَس۔ ژٕ چھُکھ نا وٕچھان نٮ۪بر کیٛاہ تۭر چھِ؟ اورٕ چھا بنان نٮ۪بر تہِ نیرُن؟ مےٚ دوٚپ وۄنۍ گژھٕ پہرس أمِس سلیٖمس نِش، اتٮ۪ن دِم نظرِ رژھا، یژھانٕے چھُکھس، سۄ گٔے نہٕ کالہٕ پٮ۪ٹھ نٔنی۔ اہن، ژےٚ چھُے زیتہٕ پٮ۪وان میون اور نیرُن۔ ژٕ چھُکھ دپان یہِ گژھِ میٲنی پٲٹھۍ زہرس ییٚتی بِہِتھ ژےٚ بٕتھِ کنہِ۔ ہاں۔ نَے لگہِ، ژےٚ کپٲری واتے اِنسان؟ یہِ گوٚو بٔلۍ پننُے ٲس پھلناوُن۔ ژےٚ نَے چھُے کُنہِ تہِ سایڈٕ اِنسان واتان۔ اہنہِ گۄڈٕ وَن تہٕ ژٕ مےٚ کتھ اکھ۔ اگر عام تہٕ گام وٕنکٮ۪ن گرِ چھُ بِہِتھ اندر کُنتھ، دپان ہے یتھ چھُ خطرٕ۔ اہنہِ چھِنا ونان سٲری، یتھ چھُ واو تہٕ واو، یتھ چھُ واو تہٕ واو۔ ژٕ کیازِ چھکھ نیران ہور تہٕ یور؟ اہنہِ بیہہ پننِس گرس، تہٕ مےٚ ہاے فِکر روزان چٲنۍ۔ خبر ہُکنتھ ما گژھکھ، کُلٮ۪ن کُن ما گژھکھ۔ امے موٗجوٗبے اوسُس دپان، ژٕ کوٚت چھکھ گٔمٕژ؟ اتے ووٚنُم أمۍ جمشید صٲبن، سۄ آسی گٔمٕژ سلیٖم آنٹی نِش۔ مےٚ ٲس پتہٕے چون دربار۔ ژٕ چھکھ لگیا 1 بجہِ گژھان، شامن چھکھ ژٕ گرٕ یِوان واپس۔ اہنہِ تۄہہِ چھُو نہٕ غٲبتھٕے پوشن کرنس۔ پِستٲنۍ نۄشہِ کوٚر یہِ، فلٲنۍ نۄشہِ کوٚر یہِ۔ تھاو تو وۄنۍ، اورٕ چھُکھ نہ ژٕ امریش پوری۔ کاش چھُکھ زن باسان امریش پوری۔ بیٚیہِ لاگ تہٕ پُپراے کرٕنۍ۔ اہن، وۄنۍ کۄس کٲمہ کارا چھِ مےٚ ییٚتہِ آسان؟ کٲم چھَس تھاوان صُبحٲے مۄکلٲیِتھ۔ نہ مےٚ گٔے، مےٚ باسان 10 مِنٹ تور گٔژھمٕتِس۔ بہٕ کَژو چھَس گٔمٕژ 1 بجہِ۔ ژٕ ہاو چھُکھ پَتہٕ دِوان دُبلہٕ بٔرۍ بٔرۍ۔ کینٛہہ نہ بِن، کینٛہہ نہ بِن۔ کیٛاہ گوم، کیٛاہ گوم؟ نہ، یَتھ ہاو دَپان، یَتھ چھُ شیٖن، یَتھ چھُ واو۔ کٔرٕتھ نو کٲم، ماز پاوٕ اَنہِ ہَکھ۔ بَلاے دِس اگر پَتہٕ ماز کھٮ۪تھ مَرو تہِ ہاو، توتہِ کھٮ۪مو ناٹہِ پھوٚل، توتہِ گژھو ناٹہِ پھوٚل کھٮ۪تھ۔ بلکہِ زَن ریزقٕے اوس تہٕ اَہنہٕ کھٮ۪مہٕ ہاو أسۍ تہِ ناٹہِ پھوٚل۔ نو مےٚ باسان ؤریَس جوڑا ووت ناٹہِ پھٔلِک بُتھ وٕچھنَسٕے۔ وۄنۍ وٕچھناو تہٕ ناٹہِ پھٔلکُے بُتھ، بَلاے کھٮ۪موٕے نہٕ۔